السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، ماجہِ پوٚترو دۄیو کوٚر اکھ نفر کینٛژھو پونٛسو خٲطرٕ قتل۔ تۄہہِ آسِوٕ باسان کہِ یہِ واقعہ آسہِ بیٚیہِ کُنہِ جایہِ پیش آمُت، نہ، یہِ واقعہ چھُ سٲنِسٕے کشمیٖرس منٛز پیش آمُت، ییٚتہِ زن اکھ نفر آو قتل کرنہٕ کینٛژھو پونٛسو مُتعلِق۔ ویٖڈیوَس منٛز وَنو تۄہہِ بہٕ فُل ڈِٹیل کہِ کیٛاہ چھُ أمِس سۭتۍ گوٚمُت، مگر پتہٕ تَمہِ برٛونٛہہ چھُ پنٛنِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈس تام۔ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، تۄہہِ سارنٕے آسِوٕ پتہ کہِ آز برٛونٛہہ کینٛہہ دۄہ لبیکھ اکھ باڈی سرینگرٕ کہِ داوود برٛج باب ڈیم پٮ۪ٹھ، یۄس زن أکِس بۄہرِ منٛز ٲس آمٕژ برنہٕ تہٕ پتہٕ ٲس ٹبس منٛز آمٕژ آبس منٛز لگاونہٕ۔ پتہٕ ٲس یہِ کینٛژھو لوکل لُکو تتہِ وٕچھمٕژ تتھ ٹبس منٛز۔ پتہٕ آو پُلیٖس توٚتن تہٕ پُلیٖسن نی پننِس کورس منٛز یہِ باڈی تہٕ تمہِ پتہٕ یُتھُے انویسٹِگیشن شروٗع، وننہٕ چھُ آمُت کہِ دۄیو ماجہِ پوٚترو چھُ کوٚرمُت یہِ نفر قتل۔ تہٕ یِم تۄہہِ پننِس سکریٖنس پٮ۪ٹھ یِم لیڈی تہٕ بیٚیہِ لڑکہٕ چھِو وٕچھان، یِم چھِ ماجہِ پوٚترٕ زٕ تہٕ یِموٕے چھُ اوسمُت یہِ قتل گوٚمُت۔ یِم چھِ کپوارہ لولابٕکۍ روزن وٲلۍ تہٕ سرینگرس منٛز چھِ ٲسمٕتۍ، یِم زن سرینگرس منٛز کرایہِ پٮ۪ٹھ چھِ ٲسمٕتۍ۔ دوستو، فی الحال اوس وۄنۍ یہِ ویٖڈیو یوٚتام، بیٚیِس ویٖڈیوس منٛز دِمو تۄہہِ أسۍ فُل انفارمیشن اتھ واقعس رِلیٹڈ۔ مگر یہِ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب، بیٚیہِ ؤنۍزیو اَسہِ کمنٹن منٛز پنٕنۍ پنٕنۍ راے کہِ یِتھٮ۪ن نفرن خٲطرٕ کُس سزا گژھِ آسُن۔ وۄنۍ مِلو أسۍ نیکسٹ ویٖڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خدا حافظ۔